نبی مکرم فرماوان، من أکل لقمة حرام، اگر کانٛہہ انسان اکہِ لٹہِ اکھ لقمہ حرامہ کھیٚیہِ، نینگلووُن تہٕ وولُن بۄن، لم تقبل له صلاة 40 یوما، 40 دۄہن چھس نہٕ نماز کانٛہہ قبوٗلٕے۔ ڈِلیٖٹ، اند ہٮ۪تھ۔ ییٖژاہ یہِ 40 دۄہن نماز پرِ، تتھ چھِ ونان کٲشِر پٲٹھۍ أسۍ ٹھوٗنے، مۄکلیو اند ہٮ۪تھ، اتہِ نہٕ کِہیٖنۍ۔ کیازِ؟ کیازِ؟ أمۍ کھیوٚو نا اکھ لقمے حرام، تمیُک اثر چھُ 40 دۄہن أمۍ سٕنٛدِس باڈی پٮ۪ٹھ روزان، 40 دۄہن پٮ۪ٹھ۔ من أکل لقمة حرام لم تقبل له صلاة 40 یوما۔ اگر کٲنٛسہِ اکہِ لٹہِ اکھ لقمے حرام کھیوٚو، 40 دۄہن چھس نہٕ نماز قبوٗلٕے۔ ولم تستجب له دعوة 40 صباحا۔ 40 صبحن چھس، 40 صبح ییٚلہِ گژھنس، 40 صبحن یِم تہِ یہِ دعا کرِ، تِم دعا کرٮ۪س نہٕ خداے قبوٗل۔ وكل لحم ينبته الحرام فالنار أولى به۔ امہِ حرام کھٮ۪نہٕ سۭتۍ أمِس آسہِ نا جسمس پرورش تہِ لٔگمٕژ۔ مثال، مےٚ بتہٕ میوٚنٛڈُے کھیوٚو مےٚ، ژۄچہِ کھنٛڈٕے کھیٚیہِ مےٚ، امہِ سۭتۍ بنیو مےٚ خوٗن تہِ، امہِ سۭتۍ بنیو مےٚ ماز تہِ، امہِ سۭتۍ بنیو مےٚ طاقت تہِ۔ یہِ ماز بنیو حرامُک۔ اتھ مازس ہیٚکہِ اکُے چیٖز، اتھ میٲنِس خوٗنس ہیٚکہِ اکُے چیٖز پاک کٔرِتھ، سُہ گوٚو نارِ جہنم۔ بیٚیہِ کُس چیٖز؟ ییٖتِس کالس نہٕ جہنم اتھ زالہِ، اتھ حرام ٹھٔگِل کٔرۍ کٔرۍ زیٖنمٕتِس پونٛسس، ٹھٔگِل کٔرۍ کٔرۍ زیٖنمٕتِس پونٛسس، یہِ چھُ حرام۔ یہِ چھُ حرام۔ چاہے حرام زینہِ، چاہے حرام خرچہِ۔ کانٛہہ چھُ حلالٕے زینان بِچور، خرچاوان حرام چیٖزن پٮ۪ٹھ۔ زینان حلال، خرچاوان کتھ پٮ۪ٹھ؟ حرامس پٮ۪ٹھ۔ تتھ چھِ مصداق واریاہ زیادٕ، واریاہ زیادٕ۔ اکھ شاگرد اوس، اوس اکھ بوٚڑ بارٕ عالمِ دین، روحٲنی اکھ نفرا، مرحوم نخوندکی اصفہانی رحمۃ اللہ علیہ، بوٚڑ مجتہد اکھ۔ یہِ اوس کران أکِس شاگردس تربیت، دپان اوسُس، نماز صبح برونٛہہ گژھِ 1 گٲنٛٹہٕ وۄتھُن، پتہٕ گژھِ نماز شب پرُن، یہِ دعا ٲسۍ پران، ژٕ بنکھ پتہٕ روحٲنی انسان۔ تہٕ شاگرد تہِ اوس برابر تی کران۔ اکہِ دۄہ آو آیت اللہ نخوندکی اصفہانیَس نِش، دوٚپنَس، آغا، بہٕ کِتھ پٲٹھۍ وَنَے ژےٚ وۄنۍ؟ بہٕ چھُسَے نہٕ بہران وَننَسٕے۔ دوٚپنَس، کیٛازِ؟ دوٚپُن، مےٚ گٔے آز برابر 35 دۄہ نماز شب پرنَسٕے۔ بہٕ چھُس نہٕ ہُشارَے گژھان۔ مےٚ ووٚن، مےٚ کیٛاہ گۄناہ کوٚر؟ مےٚ نہٕ خطہٕے کوٚر نہٕ کانٛہہ۔ مےٚ کیٛازِ نیوٗ خۄدایَن نمازِ شب پرنُک توفیٖق واپس؟ آیت اللہ نخوندکی اصفہانیَن مُژروو قرآن، مشورٕ کوٚرُن، سوٗنٛچُن۔ دوٚپُس، ژٕ ما اوسُکھ 35 دۄہ برونٛہہ، کر ژٕ یاد، ژٕ ما اوسُکھ کُنہِ گرس بتہٕ کھیٚنہِ؟ آ، أکِس گرس نِیوس أکۍ۔ دوٚپُس، تٔتی چھُ سُہ لُقمے حرام تتھ منٛز۔ گوٚو نفسس أنٛدرۍ کِنۍ مۄکلیوکھ۔ 40 دۄہن میلی نہٕ توفیٖق وۄنۍ۔ وۄنۍ کر استغفارا، 40 دۄہ میلی بیٚیہِ توفیٖق۔ توے ٲسۍ پرٛٲنۍ علماء حضرات کٔشیٖرِ منٛز تہِ، کٔشیٖرِ منٛز تہِ پرٛٲنۍ علماء ٲسۍ، یا تہٕ ٲسۍ نہٕ کُنہِ پرٛٮ۪تھ گرِ بتہٕ کھٮ۪وٲنی۔ اگر کانٛہہ تہِ دعوت کرِ ہا، مُریٖد آسہِ ہا پنُن دعوت کرِ ہا، دپہِ ہا مثال، مےٚ ہسا چھُ شوقن آغہٕ صٲب انُن گرٕ یا فلٲنۍ صٲب انُن گرٕ، سہل سہل ٲسۍ نہٕ بتہٕ کھٮ۪وان مُریٖد سٕنٛدِ گرِ۔ یا اگر بتہٕ کھٮ۪ہن تہِ، پتہٕ ٲسۍ اتھ بتس ذہنس منٛز کڑان ویلیو، پتہٕ ٲسۍ توتہِ تھاوان احتیاطن اتھ بتہٕ ہنہِ خُمُس۔ کیٛاہ پتہ أمۍ صاحبِ نیازن چھا اتھ بتس خُمُس کوٚڑمُت زانٛہہ؟ یہِ ما بے خُمسٕے مےٚ دِوان؟ اہن سا، پانس اوس گۄناہ کھٔتۍمٕتی، بہٕ ژھُنہٕ مےٚ ژھٕنہِ عمرِ پٮ۪ٹھ خرابٕے کٔرِتھ، مےٚ میلہِ نہٕ پتہٕ توفیٖقٕے نٮ۪مازِ ہُنٛد۔ توے چھُ وٕنکیٚنس تہِ کینٛہہ صالح تریٖن انسان میانٮ۪ن نظرن تل تہِ مےٚ وٕچھمٕتۍ روزمرہ زندگی منٛز۔ مےٚ پرُژھ پتہٕ، یہِ کیٛاہ دٔلیٖل، بٮ۪مار چھا؟ دوٚپُن، مےٚ حظ چھُنہٕ بٮ۪مار، یہِ چھُنہٕ زانٛہہ کھٮ۪وٲنی کُنہِ جایہِ کینٛہہ۔ اتھ چھُ وجہ یِہوے۔ مےٚ کتہِ چھِ پَے؟ ژٕ چھُکھ مےٚ پنُن گرٕ انان، اتہِ کیٛاہ دیُتتھم کھیوٚن؟ مےٚ کتہِ چھِ پَے یہِ پونٛسہٕ کتہِ اوٚنُتھ ژےٚ؟ کِتھ پٲٹھۍ اوٚنُتھ ژےٚ؟ کِتھ پٲٹھۍ زیوٗنُتھ ژےٚ؟ پتہٕ کوٚرُتھ نیاز، پتہٕ اوٚنُتھ تھوٚوُتھ برونٛہہ کنہِ أمِس۔ دوٚپُس، رٹھ کھےٚ۔ مےٚ کتہِ چھِ پَے یہِ کتہِ اوٚنُتھ ژےٚ؟ مےٚ کتہِ چھِ پَے ژےٚ چھُیا سالہِ خُمسی کوٚڑمُت؟ ژٕ چھُکھا خُمسس ؤری گنٛڈان؟ ژٕ چھُکھا پننہِ روزمرہ یِم ژٕ پونٛسہٕ زینان چھُکھ، اتھ چھُکھا خُمس کڑان؟ مےٚ کتہِ چھےٚ پَے؟ ژٕ ما چھُکھ بے خُمسٕے پونٛسہٕ خرچاوان، پتہٕ چھُکھ أتھۍ نیاز تہِ کران؟ مےٚ کتہِ چھےٚ پَے؟ یہِ نیاز دِیی نہٕ کانٛہہ فٲیدٕ، اتھ چھُ گۄناہ۔ بے خُمس پونٛسہٕ کڑو۔ اوترٕ اوس اکھ نفرا اکھ آو مےٚ نِش، دوٚپُن، تۄہہِ کوٚروٕ پٔتمہِ لٹہِ خُمسس پٮ۪ٹھ واز، یہِ بنوو بریکٹس منٛز۔ مےٚ گوٚو دِلس اثر، آز تام چھُنہٕ مےٚ خُمس کوٚڑمُت زٕہٕنۍ تہِ۔ وۄنۍ یہِ ژٕے میون گرٕ، میانہِ گرِ کر حساب۔ بہٕ گوس تہِ پتہٕ تٔمِس 3-4 گٲنٛٹن، کوٚر بہٕ سٲرسٕے حساب، أزکہِ پٮ۪ٹھ تھٲیزِ وۄنۍ سالہِ خُمسی مُشخص کٔرِتھ۔ وۄنۍ اگر کانٛہہ نہٕ کڑان آسہِ، تٔمِس پزِ پننِس خُمسس حساب کرُن۔ پتہٕ پزٮ۪س ؤری پتہٕ ؤری خُمس دیُن۔ ؤری پتہٕ ؤری ییٚلہِ دی، پتہٕ چھُنہٕ سُہ گۄبان، سُہ کوٚت تام پونٛسے نیران اَسہِ۔